السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ تۄہہِ چھا یِوان اَتھِ یہِ کیٛاہ چھُ؟ یہِ چھُ دَچھ۔ کیٛاہ چھُ؟ دَچھ۔ مگر یہِ دَچھ کَمہِ سۭتۍ چھِ لیکھان أسۍ؟ وٕچھ سا کَمہِ سۭتۍ چھِ لیکھان؟ دال، آ، جیٖم، دُچشم، ہے۔ دال، آ، جیٖم، دُچشم، ہے۔ گوٚو دَچھ۔ تۄہہِ توٚر فِکرِ کیٛاہ؟ دال، آ، جیٖم، دُچشم، ہے، دَچھ۔ تۄہہِ توٚر فِکرِ؟ تہٕ آز تُل اَسہِ یِہوٚے، تِکیٛازِ یہِ باقٕے چھُ تۄہہِ راتھ اوٚتام پوٚرمُت، اَمہِ پَتھ کُن۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا چھُ اَسہِ دانٛد۔ کیٛاہ چھُ؟ دانٛد۔ دانٛد کِتھ کٔنۍ چھُ اَسہِ؟ یہِ کہِ یہِ چھَنا، أمِس وَنان چھِ أسۍ یہِ دانٛد۔ چھِ سا وَنان کٲشِر پٲٹھۍ دانٛد؟ أسۍ چھِ کٲشُر پَران تہِ، لیکھو کِتھ کٔنۍ سۭتۍ أسۍ یہِ؟ دال، آ، نوٗن، نوٗنَس پٮ۪ٹھ کِنۍ چھُ میُل تہٕ بیٚیہِ گوٚو دال ترٛاوُن سۭتۍ، بَنہِ دانٛد۔ کیٛاہ بَنہِ؟ دانٛد۔ تۄہہِ توٚروا فِکرِ؟ کیٛاہ بَنہِ؟ دانٛد۔ اوس سَمجھَس منٛز؟ اَمہِ پَتہٕ کیٛاہ سا وٕچھو أسۍ دالسٕے پٮ۪ٹھٕ بیٛاکھ۔ یہِ کیٛاہ سا چھُ؟ دروازٕ۔ کیٛاہ چھُ؟ دروازٕ۔ یہِ کہِ یہِ چھُنہ؟ تۄہہِ چھُنہ گَرِ دروازٕ آسان؟ تَتھ دروازَس تہِ چھِ یَتھ دروازَس چھا کانٛہہ فرقا؟ ہاں؟ یہِ چھُ کھُلٲیِتھ اَڈلیٚکُے، چھُنہ؟ تہٕ یہِ دروازٕ کِتھ کٔنۍ لیکھو أسۍ؟ دال، رے، واو، آ، زے، ٲ۔ یَتھ کیٛاہ چھِ وَنان؟ ٲ۔ دروازٕ۔ بَنیٛا نا؟ دروازٕ۔ اگر أسۍ یہِ ترٛاووس نہٕ ٲ، تیٚلہِ کیٛاہ بَنہِ؟ درواز۔ کیٛاہ بَنہِ؟ درواز۔ مگر سون کٲشُر یُس زَن چھُ، سُہ چھُ ییٚمہِ سۭتۍ گژھان اَتھ سیٚز، یُس یہِ بۄنہٕ کِنۍ چھُ یَتھ ترٛٲوِتھ ہمزٕکۍ آیَس منٛز، یَتھ وَنان چھِ أسۍ ٲ۔ کیٛاہ وَنان چھِس؟ ٲ۔ گوٚو، اَمی سۭتۍ بَنان چھُ یہِ دروازٕ۔ کیٛاہ بَنہِ؟ دروازٕ۔ اَمہِ پَتہٕ کیٛاہ سا چھُ بیٛاکھ اَسہِ یہِ لفظ اَکھ، دوات۔ کیٛاہ چھِ؟ دوات۔ یا دَوَس پٮ۪ٹھ تہِ چھُ لیکھِتھ دال، واو، الف، تے، دوات۔ مگر کٲشرِس منٛز چھُنہٕ یہِ یِتھ کٔنۍ ٹھیٖک کینٛہہ۔ کٲشرِس منٛز چھُ اَسہِ دال، آ، واو، آ، تے، دوات۔ دال، آ، واو، آ، تے، دوات۔ تۄہہِ توٚرا فِکرِ؟ بَنیٛا نا؟ دوات کیٛاہ چھُ آسان؟ دوات گٔے سُہ چیٖز یَتھ منٛز أسۍ میٖل ترٛاوان چھِ، پَتہٕ چھِ قلم اَتھ منٛز ترٛاوان، قلم چھُ کھالان ہیوٚر تہٕ لیکھان چھِ۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ کیٛاہ سا وٕچھو أسۍ یہِ ڈول، ڈال۔ چھا ٹھیٖک؟ ڈال، ڈالَس پٮ۪ٹھ کُس لفظ چھُ؟ یہِ گوٚو ڈول۔ کیٛاہ گوٚو؟ یُس تُہۍ وٕچھان چھِو، خانٛدرو مٔنٛزۍ چھِو نا وۄنۍ پھیران تُہۍ، تَتہِ وٕچھان، یُس تِم ڈول وایان چھِنا آسان، یِم بانٛڈ وغیرہ، بانٛڈَن چھِنا آسان یہِ سۭتۍ۔ ہاں، تُہۍ چھُو نا وٕچھمُت یہِ؟ تہٕ یہِ ڈول کِتھ کٔنۍ لیکھو أسۍ؟ ڈال، واو، لام، ڈول۔ یَتھ چھِ وَنان کٲشرِس منٛز او۔ کیٛاہ وَنان چھِس؟ او۔ ڈال، او، لام، ڈول۔ تۄہہِ توٚرا فِکرِ؟ حروفِ تہجی یا چھُنا سُہ اَسہِ پوٚرمُت، تہٕ تَتہِ چھِ وَنان أسۍ یہِ ڈال، او، لام، ڈول۔ یعنی او، یہِ چھُ واو تَتہِ آسان کَتھ منٛز؟ نِشٲنی منٛز۔ تۄہہِ توٚرا فِکرِ؟ یِم زَن نِشٲنی اَسہِ پَرِمَژ چھِنا، تَتھ منٛز چھُ یہِ واو تۄہہِ باسان او۔ کیٛاہ چھِ اَتھ وَنان تَتہِ؟ او۔ مگر یَپٲرۍ چھِ أسۍ وَنان یَتھ منٛز، تہجیَس منٛز واو۔ یِہوٚے او، واو چھُ تَتہِ اووَس منٛز تہِ۔ تیٚلہِ وَنو ڈال، او، لام، ڈول تہِ۔ کیٛاہ وَنوس؟ ڈال، او، لام، ڈول یا ڈال، واو، لام، ڈول تہِ۔ تۄہہِ توٚرا فِکرِ؟ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ۔ یہِ چھُوا اَتہِ یِوان یہِ بیگ ہٮ۪تھ برونٛٹھ کِنۍ أمِس اَتھَس منٛز ہوٚکہِ کیٛاہ تام، یِم چھِ چِٹھۍ أمِس کیٛاہ تام۔ کیٛاہ چھِس؟ چِٹھۍ۔ تیٚلہِ وَنو أمِس، یہِ ہسا چھُ چِٹھِ وول۔ تہٕ عام پٲٹھۍ وَنان چھِ أسۍ أمِس ڈاکہٕ وول۔ کیٛاہ وَنان چھِس؟ ڈاکہٕ وول۔ یہِ ڈاکہٕ وول کیٛاہ کران چھُ؟ یہِ چھُ اَنان اَسہِ چِٹھِ، کانٛہہ بَچہٕ آسہِ نٮ۪بر پَران یا کٲم آسہِ کران کُنہِ جایہِ کینٛہہ، پَتہٕ چھُ سوزان سُہ گَرٕ چِٹھۍ۔ تہٕ سُہ چِٹھۍ چھُ سوزان یِمویو ذٔریعہٕ، یعنی یِمَے چھِ اَنان تِم چِٹھِ، نِوان تہِ چھِ یِمَے۔ تۄہہِ توٚرا فِکرِ؟ تہٕ یہِ کِتھ کٔنۍ لیکھو أسۍ؟ ڈال، آ، کیف، ٲ، واو، واو، لام، وول، ڈاکہٕ وول۔ تۄہہِ توٚرا فِکرِ کیٛاہ؟ ڈال، آ، کیف، ٲ، کیفے، ٲ، گوٚو ڈاکہٕ، واو، او، لام، وول، ڈاکہٕ وول، یا وَنوس واو، واو، لام، وول، ڈاکہٕ وول۔ تۄہہِ توٚرا فِکرِ؟ اَمہِ پتہٕ کیٛاہ سا چھُ بیٛاکھ اَسہِ یہِ ڈنٛڈا ہیوٗ یَتَتھ چھُنہ یہِ ڈنٛڈٕ، تہٕ اَتھ وَنان چھِ ڈٕس کٲشرِس منٛز۔ کیٛاہ وَنان چھِس؟ ڈٕس۔ کیٛاہ وَنان چھِس؟ ڈٕس۔ ڈال، ٲ۔ کیٛاہ؟ ہُتہِ پَریو اَسہِ ٕ، مگر یہِ چھُنہٕ ٕ کینٛہہ، یہِ چھُ ٲ۔ کیٛاہ چھُ؟ ٲ۔ سیٖن، ہے، ٕ۔ گوٚو ڈٕسہٕ۔ کیٛاہ گوٚو؟ ڈٕسہٕ۔ ڈٕسہٕ کیٛاہ وَنو أسۍ یہِ؟ ڈنٛڈَس۔ تۄہہِ توٚرا فِکرِ، چھُنہ؟ اَمہِ پَتہٕ چھُ یہِ کیٛاہ چھُ؟ ڈابُر۔ تُہۍ چھِو سا وَنان عام پٲٹھۍ ڈابَر ہا وایان چھُ، ہا؟ سُہ سۄرپہٕ وول اوس ڈابَر وایان، وَنان چھِو نا؟ تہٕ سُہ ڈابُر کِتھ کٔنۍ لیکھو أسۍ یہِ؟ یِتھ کٔنۍ چھِ یہِ کَتہِ؟ ڈال، آ، بے، ٕ، رے، بَنیو ڈابٕر۔ کیٛاہ بَنیو؟ ڈابٕر۔ تۄہہِ توٚرا فِکرِ؟ کیٛاہ بَنیو؟ ڈابٕر۔ ہا، ٹھیٖک؟ توٚروا سَمجھَس؟ ہاں؟ وۄنۍ ہیٚکِو تُہۍ پانہٕ تہِ لیکھِتھ، یہِ پٔرِتھ تہِ ہیٚکِو نا پٔرِتھ ٹھیٖک پٲٹھۍ۔ یہِ گوٚو ڈابُر۔ کیٛاہ گوٚو؟ ڈابُر۔ یَتھ سُہ ڈٕگہٕ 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 گژھان چھُ نا، تہٕ تٔتھۍ وَنان چھِ ڈابُر۔ کیٛاہ وَنان چھِس؟ ڈابُر۔ تۄہہِ آسہِ ہا کٲنٛسہِ وٕچھمُت، تُہۍ چھِو لۄکٕٹۍ شُرۍ تہِ وٕنۍ، ہاں، وٕچھمُت آسِوا، نہ آسِوا وٕچھمُت، اَتھ چھِ وَنان چھِ ڈابُر۔ کیٛاہ وَنان چھِس؟ ڈابُر۔ یہِ گژھِ یاد تھاوُن۔ تۄہہِ توٚرا فِکرِ؟ تہٕ آز گوٚو تۄہہِ، مےٚ باسان، یوتُے یوت، کیٛازِ یِم بَنے لگ بگ ٲٹھ اَسہِ لفظ، تہٕ یِم ٲٹھ لفظ گژھن صُبحَس تۄہہِ آسٕنۍ یاد، تہٕ أتی ہٮ۪کو أسۍ دُبارٕ بیٚیہِ کینٛہہ پٔرِتھ، بشرطیکہِ زِندگی اگر ٲس۔ وٕنکیٚنَس گوٚو یوتُے یوت، باقٕے شُکریہ۔